Sylvester Stallone. I tell you what. کۭتِس کالَس کَرَن تِم برداش دوا کینٛہہ دَہ دۄہ لَگَن بیٚیہِ کوٚر ہاں دَہ دۄہ لَگَن کینٛہہ چھُنہٕ پَرواے اَسہِ حظ اوس زینان اور یِہوٚے بیٚیہِ کیٛاہ کٲم وٲم تہِ ٲسۍ کَران یِہوٚے آٹو تہِ ٲسۍ چَلاوان یِہوٚے بیٚیہِ اوس یِہوٚے أمِس پٮ۪ٹھ گَرٕ وَرٕ تہِ چَلان أسۍ چھِ یَژھان کَم سے کَم پَزِ گورمٮ۪نٛٹَس نِش واریاہ سِکیٖم آسان یِمَن پٮ۪ٹھ یی نظر خاص کَر مطلب أمۍ سٕنٛز مَدَر بٮ۪مار أمۍ سٕنٛدۍ یہِ حظ یہِ بَچَن چھُ پوٚرمُت کیٛازِ وٕنۍکٮ۪س گژھن رۄپیَس 10 لَچھ آسٕنۍ کہِ سُہ لَگہِ نوکری سۄ پُزِشَن چھَنہٕ کہِ یِتھٮ۪ن منٛز باقٕے چھِنہٕ أسۍ وَنان کہِ گورمٮ۪نٛٹ دِیِن اَسہِ ہُہ مَدَد یہِ مَدَد نہ